رات گزرے مدینس من جوان کور بہ گوس کالچن قبر کھوجم کفن اون مس کڑت پتہ پھورس واپس بد نظر وچھم مرد جسمس سدی اوس قبر مزی کور سید بدکاری کرت استغفر اللہ یہ کت جرم چھ ام کھت چھپت بڑ جرم قبر مز نبی اکرم صلی اللہ علیہ وسلم تل چہرہ انور فرمک ہٹا دو غزب سان جوان اس غواب گومت حضرت عمر فاروق رضی اللہ عنہ اکساد نوک تشریف پکن پکن ویت نبر کنیوز گلی من جوان اک سوچو ودن بارو دیون عمر فاروق فرمو جوانا ودن کیا چھوک عرض کرن حضرت میں گو سٹھا بڑ گونا عمر فاروق رضی اللہ عنہ فرموس توب کر اللہ تعالیٰ کری معاف عرض کر جوانن نحظ میں چھو تود بڑ گونا میں کنی روب معاف کی عمر فاروق کو فرموس حیاء نا امید مانگت روب ها کری معاف جوانن ونس میں چھو تود بڑ گونا میں کنی قطر روب معاف عمر فاروق فرمایس توب کر جوان اس تش کرک نیرت تود تل تیم حول بارن عمر فاروق اس گو اثر عمر فاروق اس تو چشمائن مبارکو کین اوش امپت کر یس تھاف انک درباری محمد رسول اللہ صلی اللہ علیہ وسلم اسمز عمر فاروق چای برون برون ودن ودن نبی اکرم صلی اللہ علیہ وسلم فرموس عمر ودن کیا چھوک عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم میں ناز پانس پتا ودن کیا چھوس یوس نبرکن جوان ودن نگو امسین ودن سید اثر بچوس امی ودن نبی اکرم صلی اللہ علیہ وسلم فرموس تلا جوان انہون یول جوان آن نبی اکرم صلی اللہ علیہ وسلم رٹ پانس بچکن فرمونے جگر گوشا ودن کیا چھوک بارو کیا چھوک دیون عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم میون مول موج لوگ یا بلائی میں گو تود بڑ گنا میں گو تود بڑ جرم میں ترائی نو پروردگار کے نبی صاحب فرموس توب کر اللہ تعالیٰ کری معاف عرض کرن میں حض گو بڑ گنا نبی صاحب فرموس رب سن عرش چھا بڑ کن چون گنا چھ بڑ نحض رب سن عرش چھ بڑ نبی صاحب فرموس تیل کر توب نحض میں بڑ گنا نبی صاحب فرموس رب سن کرسی چھا بڑ کن چون گنا چھ بڑ نحض رب سن کرسی چھ بڑ نبی صاحب فرموس حیاء جوانا اللہ کے بندے توب کر رب ہے کریم آف موگس نا امید دوبن میں آج چھو تیوت بار جرم سو گنہ چھو وجود اسمس یوت بار گنہ چھو میں کرمت میں کنی رب معاف کی ایم پت فرموس رسول اکرم صلی اللہ سمو میں اینی جگر گوشا میں ون شرک ما کرت کیا ہاں شرک ما یعنی کہ نبی صاحب نے نظر منز اوس کائنات بڑ جرم کیا ہاں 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 کیا شرک شرک کیا گو رب سند ذات اسمز صفات اسمز کان شریک ٹھہراو یا کشن الفاظ مز رب اس مقابل کان ہم پل کھڑا کرن تمس رب سند خصوصیات ماننے شرک چھو اسلام اسمز سنگین ترین جرم حکیم لقمان چھو بوزمت یوس حب شک آکھ اولی خکر حکمت ایم کر عرض یا اللہ بہکنو نبوتک بار چلت حکمت دیو کیا دیو اللہ تعالیٰ کرس حکمت آتا قرآن پاک اسمو چھو سورہ لقمان تو چھو نا اور اللہ تعالیٰ فرمان سورہ لقمان اسمز وَلَقَدْ آتَيْنَا لُقْمَانَ الْحِكْمَةَ اَنِ اشْكُرْ لِلَّهِ میں نے لقمان کو حکمت آتا کی لقمان علیہ السلام ایم کر پانو نیچو ایک ساتھ اونن دمنس گبرا باکر ایسے کیا نشیت تم تھو یاد کامیاب گیسک بی فالوز دم لخت گیسن کامیاب یم مینن یمن کتن پر عمل کرن کہ ایج میشے ربن چاری دانائی کرمز آتا گوڑنش نشیت کرنے سوچ قرآن اسمز یا بونائی مینی جگر کھانٹا مینی لخت جگرا لا تو شرک باللہ ینا ربسید شرک کرک ان شرک لظلم عظیم شرک آچوی ظلم عظیم اللہ تعالیٰ اس قرآن پاک اسمز فرماؤن سورة توبا ان المشرکین نجسن مشرک چاہتا ناپاک یہ میں شرک کو عادت گو یہ چھو نجس یہ چھو گلی اس ترین اگر یہ ترے ساکس لٹ شمپو سے دو سران کر پھر بھی ناپاک ہے پھر بھی گلیز ہے پھر بھی نجس ہے یوں چھو جرم شرک بہرحال نبی اکرم صلی اللہ علیہ وسلم سے پتا شرک چھو بوڑ گونا نبی صلی اللہ علیہ وسلم فرموس شرک ما کرت عرض کرن نحظ شرک کرنے میں نبی صلی اللہ علیہ وسلم تیل کر توب کیا کر شرک ورائی چھ سیری گناہ کیا
بیٚیہِ کوٚرُن عرض نہ حظ مےٚ چھُ تیوٗت بوٚڑ گۄناہ سُہ کَتہِ روب معاف؟ نبی صٲب فرمُس اَمہِ پَتہٕ قتل ما کوٚرُتھ؟ ہاں ہاں اَمہِ پَتہٕ اَمیُک مطلب گوٚو شِرکہٕ پَتہٕ کُس چھُ جُرُم؟ قتل. قتل ما کوٚرُتھ کٲنٛسہِ ہُنٛد؟ نہ حظ قتل نے کوٚرُم. نبی صٲبَس ٲس پَتہ شِرکہٕ پَتہٕ چھُ قتل جُرُم. قُرآنِ پاکَس منٛز چھُ اللہ تعالیٰ فرماوان وَمَن یَقْتُلْ مُؤْمِنًا مُتَعَمِّدًا فَجَزَاؤُهُ جَهَنَّمُ خَالِدًا فِيهَا وَغَضِبَ اللَّهُ عَلَيْهِ وَلَعَنَهُ وَأَعَدَّ لَهُ عَذَابًا عَظِيمًا وَمَن يَقْتُلْ مُؤْمِنًا مُتَعَمِّدًا فَجَزَاؤُهُ جَهَنَّمُ خَالِدًا فِيهَا. ییٚمۍ ہسا اکھ مومِن زٲنِتھ مٲنِتھ قتل کوٚر ہمیشہٕ تھاوان جہنمس منٛز وغضب اللہ علیہ اس پر اللہ کا غضب ہوگا ولعنہ اس پر اللہ کی لعنت برسے گی واعد لہ عذابا عظیما اللہ تعالیٰ اس کو ہمیشہ عذاب عظیم میں داخل رکھے گا. بلکہ نبی اکرم صلی اللہ علیہ وسلم فرمو حدیث پاکس منٛز فرمُکھ اگر کٲنٛسہِ کٲنٛسہِ انسان سُنٛد قتل کوٚر بیٚیہِ نفرن کوٚرُس سپوٹ سپوٹ کوٚرنس نہٕ اتھ سۭتۍ مارنس منٛز زبٲنۍ سۭتۍ کوٚرنس سپوٹ حوصلہٕ افضٲیی کٔرنس أمِس سپوٹرس آسہِ قیامتس منٛز ڈیکس پٮ۪ٹھ لیکھِتھ آیسُ من رحمت اللہ یعنی یہ انسان بھی اللہ کی رحمت سے نا امید ہو چکا ہے. یہِ گوٚو قٲتلس مدد کرُن وول تہٕ قٲتلس کوٗتاہ جُرُم آسہِ. قتل گوٚو نہٕ صرف انسان مارٕنۍ قتل گوٚو یُس سُہ یوٚڑمُت چھُ مےٚ شُر مارُن. ہاں ہاں زور پہ ؤنِو سُہ تہِ کیاہ گوٚو اللہ تعالیٰ ہَس پٮ۪ٹھ مۄکلیو یقیٖن کیاہ مۄکلیو لُکو لٲگۍ یٔڑن منٛزٕے شُرۍ گالٕنۍ لٲگۍ نو ٹرٛنٛڈ کٔرٕکھ دوٚپُکھ ہم دو ہمارے دو. یۄس سٲنۍ خان برادری چھِ اللہ تعالیٰ کٔرِنۍ یِمن جزاے خیرات تِمن چھُ وُنہِ یقیٖن کیاہ چھُکھ تِم چھِ دَپان ہم دو ہمارے سو ہم دو ہمارے سو ہُم چھِ دَپان ہم دو ہمارے دو چھِ بٲژ تہٕ زٕے بچہٕ تہٕ زٕے خان برادری چھِ وَنان ہم دو ہمارے سیٚت مےٚ مۄکلیو یقیٖن. بہٕ وَنن نُقطہ اکھ ییٚتھن عملہِ وٲلۍ فیل گژھن ییٚتھن عملہِ وٲلۍ تَتھٮ۪ن چھِ کٲم تَتہِ پٮ۪ٹھ کَرَن علمہٕ وٲلۍ کٕم ہاں ہاں کٕم ییٚلہِ علمہٕ وٲلۍ تہِ پٮ۪ن تَتہِ پٮ۪ٹھ چھِ کٲم کَرَن یقیٖن وٲلۍ پیٖرنٕے بوٚڑ چھُنا وَنان اَکھ سِٹیپ چھُ واتان عملہِ وٲلۍ تہِ چھُ پٮ۪وان بیٛاکھ سِٹیپ چھُ واتان علمہٕ وٲلۍ تہِ چھُ ییٚلہِ علمہٕ وٲلۍ پیٚیَن تَتہِ پٮ۪ٹھ چھُ یقیٖن وٲلۍ کٲم کَرَن یُس نہٕ ژےٚ مےٚ روٗدمُت أمی چھِ اَسہِ یٔڑن منٛزٕے شُرۍ گالان چھِنا استغفر اللہ. بہٕ دِمہٕ نہٕ فتوا اِمامتن ہُنٛد اذانن ہُنٛد مُفتی ما چھُس تہٕ مگر تِم گژھن پنٕنہِ ٲخرتٕچ فِکِر کَرٕنۍ اللہ تعالیٰ ہن چھِ رِزقٕچ ذِمہٕ دٲری پنٕنِس دستہِ مُبارکس منٛز دِمٕژ. یِم اولاد مہ گٲلِہُکھ یہِ تہِ چھُ قتل یہِ تہِ کیاہ چھُ ہاں اللہ ماشاء اللہ کُنہِ ساتہٕ گوٚو بَچَس أنٛدرٕ شِکمَس منٛز یِوٕز بٮ۪مٲرۍ وۄنۍ باسیٚو ڈاکٹرو ووٚن ماجہِ تہِ چھُ خطرٕ اَمہِ ساتہٕ چھِ ایبارشَنَس علما کینٛہہ شرٲیط ٲسَن اِجازت مگر ژےٚ وٕچھنووُتھ مٔشیٖن کِنۍ زٕ کورِ چھِ ہَتہٕ حظ اَتہِ کیاہ دوٚپُکھ ترٛیِم کوٚر ہے ژھٕن سا گٲلِتھ سَمٕجھ چھا یِوان نیٚچی زٕ چھِ وۄنۍ چھُ ترٛیِم تہٕ نیٚچوٗ ہے ژھٕن سا گٲلِتھ. اَمی چھُس بہٕ دَپان ڈاکٹر نِش دَوا پھوٚلا گوٚو پوٚزُے یہِ وٕچھناوان مہٕ ٲسِو یہِ چھُ رۄبَس چَلینج اکھ کَران کیاہ چھُ کَران چَلینج اکھ تہٕ بہرحال اللہ تعالیٰ کٔرِنۍ حِفاظت. نبی اکرم صلی اللہ علیہ وسلم فرموس قتل ما کوٚرُتھ؟ نہ حظ قتل کوٚرُم نہٕ. نبی صٲب فرموس تیٚلہِ وَن گۄناہ کیاہ گوٚو یا رسول صٲب بوٚڑ گۄناہ. نبی صٲب فرموس تعالیٰ وَن آ بہٕ حظ وَنہٕ مگر تُہۍ تھٲیِو چہرے انور بۄن کُن. نبی اکرم صلی اللہ علیہ وسلم تھوٚو چہرے انور یہِ جوان ووٚتھ عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ مدیٖنَس منٛز چھُنہ کانٛہہ گُزران پَتہٕ چھُس بہٕ کالچَن گژھان قبر اَنان کھوٗلِتھ قبرِ منٛز کھولان پَتہٕ چھُس مردَس ژھٕنان کَفن کٔڑِتھ پَتہٕ چھُس سُے کَفن کٕنان یِہوے بِزنِس چھُس کران. راتھ گُزرے مدیٖنَس منٛز جوان کوٗر بہٕ گوٚوُس کالچَن قبر کھوٗجِم کَفن اوٚنمَس کٔڑِتھ پَتہٕ پھیوٗرُس واپَس بد نظر ووٚژھُم مردٕ جِسمَس سۭتۍ آوُس قبرِ منٛزٕے کورِ سۭتۍ بدکٲری کٔرِتھ استغفر اللہ یہِ کیُتھ جُرُم چھُ اَمہِ کھۄتہٕ چھا پَتہٕ بوٚڑ جُرُم قبرِ منٛز. نبی اکرم صلی اللہ علیہ وسلم تُل چہرے انور فرمُکھ ہٹا دو غضبہٕ سان جوان اوس غٲب گوٚمُت
گو پہاڑین پٹھ ود ود چھ کرن کیا چھ کرن ود ود ودن چتجی دوہ تہ چتجی رات گزری نہ چھ عیالس سۭتۍ کنٹیکٹ نہ چھ صحاب صٲبن سۭتۍ کنٹیکٹ نہ چھ رسول اکرم صلی اللہ علیہ وسلم سۭتۍ تعلق ژتجی دۄہ ژتجی رٲژ گزرے ود ود چھ کران نہ چھ کھیوان نہ چھ چوان تیوت ودن تیوت ہورن اوس نالہِ بنیس بٕتھس ژتجی دۄہ آو جبریل امین علیہ الصلوۃ والسلام عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ چھ فرماون مخلوقات کروا پٲدٕ تۄہہِ کِنہٕ اسہِ نبی صلی اللہ علیہ وسلم اللہ تعالیٰ ہن رزق دیواز توی کن رب ذوالجلال نبی صلی اللہ علیہ وسلم رب ذوالجلال گناہ گارن کر بہز معاف توی کن رب ذوالجلال نبی صلی اللہ علیہ وسلم رب ذوالجلال اللہ تعالیٰ چی فرمان میون ہو ولی خدا انتن سورت نالمت یا رسول اللہ جبریل تمس کورا معاف ہن حظ غفر لہ تمس تو بخش پروردگارن اللہ تعالیٰ چھ بڑ درد سان محبت کرن بندس سۭتۍ